السلام علیکم ورحمت اللہ وبرکاتہ دوستو امید چھ تۄہہِ چھو سٲری ٹھیٖک یہِ ویٖڈیو وٕچھِو ٲخرَس تام یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر کہِ یُس تُہۍ یِم پرٛوڈَکٹ چھِو وٕچھان پرٛانٕکۍ پرٛوڈَکٹ چھِو وٕچھان کہِ یِم چھِ بَناوان قادیانی یہِ کُس چھُنہٕ زانان کہِ قادیانی چھِ مُرتَد زِندیٖق تِم چھِ بَدبخت دوستو ییٚمِس تہِ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ محبت آسہِ سُہ کَرِ یہِ ویٖڈیو شِیَر کیٛازِکہِ یِم پرٛانٕکۍ پرٛوڈَکٹ چھِ اَسہِ پَزِ یِمَن بایکاٹ کَرُن کیٛازِکہِ یِم چھِ قادیانی بَناوان قادیانی چھِ تِم یِم ختمِ نبوتَس اِنکار چھِ کَران أسۍ چھِ مانان ٲخری نبی حضرت جِناب محمد رسول اللہ صلی اللہ علیہ وسلم تٔمِس پَتہٕ یی نہٕ کَہانۍ تہِ نبی یہِ فرمو پَن حضرت جِناب محمد رسول اللہ صلی اللہ علیہ وسلم کہِ مےٚ پَتہٕ ہَسا یِیو نہٕ کَہانۍ تہِ نبی لیکِن یُس یِہُنٛد قادیانی ہُنٛد بدبخت غلام مِرزا احمد قادیانی تٔمۍ ہَسا کوٚر نبوتُک دعوا کوٚرُن ملعوٗنَن اللہ تعالیٰ ہَن کوٚر پَتہٕ تٔمِس مٔکٕرۍ موت کوٚرنَس اور وٕنکیٚنَس چھِ تِہِنٛدۍ یِم تِم بدبخت قوم چھِ تِم قادیانۍ تِم چھِ وٕنکیٚنَس پرٛانٕکۍ پرٛوڈَکٹ چھِ بَناوان اَسہِ پَزِ بِلکُل یِمَن پرٛوڈَکٹَن بایکاٹ کَرُن یِم چھِ وٕنکیٚنَس سٲنِس مارکیٹَس منٛز لوٗکھ چھِ کھٮ۪وان تہِ اور ہٮ۪وان تہِ چھِ یِمَن چیٖزَن گویا کہِ اَسہِ پَزِ ییٚمِس تہِ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ محبت آسہِ تٔمِس پَزِ یِمَن چیٖزَن بایکاٹ کَرُن اور خاص کَر یہِ ویٖڈیو کٔرۍزیو شِیَر باقٕے اَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ